السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ییٚمِس بٲیِس یِتھ کٔنۍ تَگہِ، سُہ کٔرۍزیو أمِس بٲیِس بھرپوٗر مدد۔ یہِ چھُ ڈوڈا پٮ۪ٹھ واتان پَنُن اہل و عیال ترٛٲوِتھ۔ آبَس منٛز وَسنہٕ وِزِ چھُس نہٕ یہِ تہِ آسان پَتہ، خبر واپس کھسا نہ کھسا۔ گۄڈٕ وٕچھو أمۍ سٕنٛز یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ ہاں، اس کی رزق تک تو یہیں پہ تھا، بٹ یہ تو ریئل ہیرو نا۔ پَکھ حظ 100 رۄپیہِ دِتھ بیٚیہِ بوے ییٚتٮ۪ن حظ۔ پَکھ حظ 100 رۄپیہِ دِتھ بیٚیہِ بوے ییٚتٮ۪ن۔ 500 رۄپیہِ دِتھ بیٚیہِ بوے ییٚتٮ۪ن حظ۔ پَکھ حظ 500 رۄپیہِ دِتھ بیٚیہِ بوے۔ اگر بیٚیہِ آسہِ کانٛہہ مدد کرُن جنابس، پَکھ حظ 200۔ یار ہے، ہم اپریشیٹ کرتے ہیں ایسے نوجوانوں کو جنہوں نے آن کیمرہ بتایا کہ جناب ہم اس کو اس طریقے سے ڈونیشن نہیں کریں گے، بلکہ ایز اے بردر انسانیت کے لحاظ سے ہمیں گورنمنٹ کی تسلیٰ ہو گئی ہے جناب، ہم گورنمنٹ پہ بھی نہیں رکھیں گے، بلکہ اپنی جیب سے جو ہے وہ کچھ 100 روپیہ، 1000 روپیہ، 10,000 روپیہ جو ہے وہ اس کو مدد کریں گے تاکہ یہ اپنے اکوپمنٹس لائے۔ 2 لاکھ، 1.5 لاکھ روپے میں اس کے اکوپمنٹس آ سکتے ہیں جناب۔ جی، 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 جی۔ ہمارے کشمیر کا، جموں کشمیر، کم سے کم اس کی طرح دیکھیے نا۔ واریاہ لٹہِ کرے گورنمنٹس گزٲرِش۔ ارے دفع کرو گورنمنٹ کو، ہمیں کیا کرنا ہے؟ ماشاءاللہ، أسۍ چھِ ییٖتۍ، کشمیٖرٕکۍ چھِ خۄددار ییٖتیٛاہ کہِ تِم ہٮ۪کن کینٛہہ تہِ کٔرِتھ۔ لاسٹ ٹایم کوٚرُکھ 700 کرور ڈونیشن ایرانس۔ بِلکُل۔ ٹھیٖک چھا؟ یوٗتاہ چھِ کشمیٖر کٮ۪ن چھِ ییٖتیٛاہ جذبات۔ تو یہ ہمارا ریئل ہیرو، سچ میں ہیرو ہے۔ میں پھر سے اس کو جھک کے سلام کر رہا ہوں پورے کشمیر کی طرف سے۔ حمزہ، کیا کہنا چاہیں گے؟ آج جو ہے وہ شکر اللہ کا، ڈیڈ باڈی جو ہے وہ اس بھائی کی ملی ہے۔ تمام ان ماؤں بزرگوں کی دعائیں رنگ لائی ہے، کیا کہنا چاہیں گے آج؟ جو بھائی نے میرے لیے کہا، بس یہ درد اور یہ انسانیت دیکھ کے میں آتا ہوں یہاں پہ۔ کیونکہ جب میں یہاں سے جاتا ہوں، مجھے کبھی محسوس نہیں ہوتا کہ مطلب میں گھر سے باہر ہوں۔ یہ چیز دیکھ کے انسان کو سوچتا ہے کہ دنیا کی دولت میں نے کما لی۔ میں ہمیشہ حاضر ہوں یہاں کے لوگوں کے لیے، میں کافی جذباتی انسان ہوں۔ یہ فیملی جانتے ہیں ان کے اوپر کیا بیت رہی ہے اس ٹائم۔ ہمیشہ میری ضرورت پڑے گی، میں ہمیشہ حاضر ہوں، چاہے رات ہو یا دن، جب تک میرے خون میں گرمی ہے، میں ہمیشہ حاضر ہوں۔ کوئی پیسے کی لالچ نہیں ہے، بس مجھے اکوپمنٹس چاہیے۔ ہم 4 دن سے باڈی ڈھونڈ رہے ہیں۔ یہ اگر میرے پاس اکوپمنٹس ہوتے، ہمیں 4 دن نہیں لگتے، ہمیں باڈی پہلے مل گئی ہوتی۔ بس میں چاہتا ہوں کہ مجھے اکوپمنٹس ملے تاکہ میں کام کر پاؤں اچھے سے۔ آخرکار اب ہمیں جو ہے وہ گورنمنٹ سے بھیک مانگنی پڑتی ہے جناب، اس نوجوان کے لیے۔ اس کو جو ہے وہ کٹ پرووائیڈ کیجیے آپ، اکوپمنٹس پرووائیڈ کیجیے۔ آخرکار کب تک؟ کیا جموں کشمیر کی گورنمنٹ کو یہ نوجوان نظر نہیں آ رہا ہے، جس کے اندر اتنا ٹیلنٹ کوٹ کوٹ کے بھرا ہوا ہے، جس کے اندر اتنی ہنر بھری ہوئی ہے جناب؟ نیٚچوِس پٮ۪ٹھ چھِ آسان پھیٚکٮ۪ن پٮ۪ٹھ ذمہٕ دٲری، مگر أمۍ چھِ سۄ ذمہٕ دٲری تھٲومٕژ سایڈس۔ أمۍ چھِ موج تھٲومٕژ گرس اندر کُنے زٔنۍ۔ البتہ یتھ سرینگرس اندر ووت ریسکیو کرنہٕ، مگر افسوس چھُس بہٕ ونان، افسوسن، افسوسن، سٲنِس گورنمنٹس چھُنہٕ یِہنٛدِ خٲطرٕ نیران لچھ رۄپیہِ تہِ کِہیٖنۍ۔ کٔشیٖرِ منٛز 500 کرور جمع کرن والیو، یِہنٛدِ خٲطرٕ چھُنہٕ تۄہہِ 2 لچھ رۄپیہِ تہِ نیران کِہیٖنۍ۔ کٔشیٖرِ منٛز دۄہس راتس ماز بتہٕ کھٮ۪وان والیو، یہِ چھُ سُہ نوجوان، اگرے اللہ تعالیٰ بچٲیِن، اسہِ سۭتۍ گژھِ نا پگاہ یُتھ انسیڈنٹ پیش، أسۍ ہا واتو بیٚیہِ ییٚمہِ سٕے نِش۔ یا چھُ وٲحد سُہ نوجوان یُس ژٔکِس تل چھُ وسان، ژٔکِس تل۔ بہٕ چھُس تمام باین گُزٲرِش کران، پٔرسنلی، أسۍ کرو نہٕ کٕہٕنۍ تہِ سکینر شو۔ اسہِ کٔرۍ واریاہ یِہنٛدۍ سکینر شو، اسہِ دِژیوکھ PSA، مےٚ دِژیوکھ UPI، بہٕ ہسا وٕنکیٚن تِہاڑ جیلس منٛز بنٛد۔ شُکر خۄدایس کُن، اگر نہٕ ییٚمۍ بِچارٕ پنُن سٹیٹمنٹ ہایو، بہٕ گٔیوس خارِ ذلیل۔ مگر کیازِ؟ یِہنٛدِ موٗجوٗب کٔر مےٚ سٹوری۔ أمِس ٲسۍ لُکو ٹارگیٹ کوٚرمُت، جناب، ژےٚ حظ یی کرورن منٛز پونٛسہٕ۔ ٹوٹل ٲسۍ 16,000 رۄپیہِ جمع گٔمٕتۍ۔ یہِ سچ ہے، 16,000 روپے آئے تھے تب۔ مےٚ کوٚر ویٖڈیو، میٲنِس ویٖڈیوس پٮ۪ٹھ چلووُکھ پروپیگنڈا، مےٚ ہٲو یِہٕنٛز اصلیت، مگر بہٕ تہِ واتنایوس توٗرۍ۔ تمامن چھِ میٲنۍ گُزٲرِش یِوان کرنہٕ، ییٚمِس کٔرِو پٔرسنلی فون، یِہُنٛد کنٹیکٹ نمبر تھاوٕ بہٕ سکریٖنس پٮ۪ٹھ دِتھ۔ پٔرسنلی کٔرِو ییٚمِس ڈونیٹ، کیازِ؟ دپان اگرے اللہ تعالیٰ سٕنٛز رضا خٲطرٕ مدد کرو نا، اکہِ اتھٕ گوٚژھ پِلناوُن، بیٚکِس اتھس گژھن پتہ لگٕنۍ۔ ضروٗر، ضروٗر۔ أسۍ ہاوہا وُنۍ ییٚتٮ۪ن سکینر، یِہُنٛد اکاؤنٹ نمبر دِمہٕ ہا وُنۍ، مگر اب حمزہ صٲبس چھُ فون گوٚمُت سوئچ آف حظ۔ میٲنۍ گُزٲرِش چھِ عمر عبداللہس تام اکٕے کتھ۔ جناب، جموں کشمیر کے اندر آپ نے بہت سارے ایوارڈز نوازے ہیں، بہت سارے ایسے کٹس پرووائیڈ کیے ہیں، لیکن ڈوڈا کا جو یہ ہمارا شیر ہے، حمزہ بھائی جو ڈوڈا کا رہنے والے ہیں، میں آپ کو بتا دوں کہ جناب اپنے گھر بار، اپنی منزل کو چھوڑ کر آیا ہے، سرینگر کے اندر ابھی ریسکیو کر رہا ہے۔ أمِس چھِ تپھ وسان تہٕ کھسان، یہِ چھا کٲنٛسہِ پتہ؟ اس کے جیب میں ابھی گھر جانے کے لیے کرایہ نہیں ہے، لیکن اگر بہٕ ونہٕ، وہ سارا فالٹ ایڈمنسٹریشن کا ہے۔ یہ بیچارہ جو ہے، أمِس چھُنہٕ گرِ کانٛہہ ہائی فائی پروفیسر ووفیسر، یہِ چھُنہٕ گرِ کانٛہہ اونچا خاندانُک کینٛہہ۔ اگر یہِ چھُنا گرِ، یہِ چھُ گرس اندر اکھ غریب طبقہٕ۔ لیکن ہمیشہ ہمارے ان غریب بھائیوں کو جو ہے، ہمارے ان غریب جن کے اندر کوٹ کوٹ کا ٹیلنٹ بھرا ہوا ہوتا ہے، یِمن چھِ یِوان نظر انداز کرنہٕ۔ آخر کار کب تک؟ لاسٹ بار ہم کہہ رہے ہیں گورنمنٹ سے، لاسٹ بار، اس کے آگے ہم بھیک نہیں مانگیں گے۔ آج لاسٹ بار بھیک مانگ رہے ہیں۔ اگر آپ کی جانب سے ہائی لیول کی طریقے سے کوئی اکوپمنٹس ان کو ملیں گے، ہمارے لیے فائدے مند کی بات ہے، پورے کشمیر کے لیے فائدے مند کی بات ہے۔ کل کو اگر اللہ تعالیٰ بچٲیِن، کٔشیٖرِ منٛز گژھن نہٕ یِم انسیڈنٹ پیش یِنۍ کینٛہہ، کل کو اگر ایسی کوئی واردات ہو جائے تو جناب کم سے کم یہ موقع پہ وہاں تو پہنچے۔ اسہِ لگن نہٕ 10 دۄہ 15 دۄہ باڈی ریٹریو کرنس منٛز کینٛہہ۔ اگرے یُتھ تہِ کانٛہہ انسیڈنٹ گژھِ، مُشکِلی سان دۄہ یا 2 دۄہ لگن۔ ویٖڈیو کٔرۍزیو شیئر، ییٚمِس بٲیِس سۭتۍ کٔرۍزیو پٔرسنل رٲبطہٕ جناب حظ۔ یُس تہِ أمِس مدد یژھِ کرُن، سُہ کٔرۍزیو دِل کھوٗلِتھ مدد۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ جناب، جناب، جناب۔ جناب، بہٕ چھُس وَنان گۄڈٕ یِہِنٛدِس جذبس سلام۔ بِلکُل۔ یَتھ دٔریاوَس وٕچھِتھ اِنسانَس خوف چھُ یِوان، تَتھ منٛز چھِ یِم وَسان۔ اَسہِ چھُ خوف یِوان۔ بِلکُل۔ دٔریاوَس وٕچھِتھ، تَتھ دٔریاوَس منٛز ؤتھۍ یِم بۄن۔ مگر وۄنۍ یُس تُہۍ وَنان چھِو کہِ گورمٮ۪نٛٹ، گورمٮ۪نٛٹ چھِ ییٚتہِ سۄ کہِ یُس ایمبولینسَس رُکاوان چھُ نیٚبرِمٮ۪ن پیسیجزَن خٲطرٕ۔ ییٚتہِ چھِ سۄ گورمٮ۪نٛٹ۔ بِلکُل۔ أسۍ چھِ ییٚتہِ کہِ أسۍ چھِ، مےٚ دیٖزیو معٲفی، أسۍ چھِ کٲشِرۍ۔ بِلکُل۔ أسۍ چھِ ہیٚنٛدٮ۪ن ہِنٛدِ خٲطرٕ، تِم تہِ چھِ بٲے۔ بہٕ وَنہٕ نہٕ کینٛہہ۔ آن کیمرا، تِم تہِ چھِ بٲے۔ مگر اگر تِمن موبایل چھُنہ راوان، راتھ دۄہ چھُ راوناوان ییٚتٮ۪تھ یہِ نفر، ہے موبایل حض روو، ہے لال چوکس منٛز حض چھُ موبایل، بِلکُل۔ موبایل چھِ انناوان۔ مگر أمِس بٲیِس خٲطرٕ چھُنہٕ ییٚتٮ۪تھ ہٮ۪کان یہِ گٔژھِتھ کِہیٖنۍ۔ بِلکُل۔ چھا ٹھیٖک؟ وۄنۍ تھٲیتو تُہۍ گورمٮ۪نٛٹ سایڈس۔ وۄنۍ چھِو وَنان تُہۍ QR code ہسا ہٮ۪کو نہٕ أسۍ کٔرِتھ یہِ کِہیٖنۍ نہٕ، اَتھ منٛز ہسا چھِ پرابلم گژھان۔ ییٚتٮ۪تھ چھِ أسۍ سٲری مُسلمان خۄدایَس حوالہٕ اِنشاءاللہ۔ اہن حض، آ۔ ییٚتٮ۪تھ چھُ یِتھ کٔنۍ مَرُن چھُ یاد، یِتھ کٔنۍ کُنہِ وِزِ کانٛہہ مَران چھُ، پَتہٕ چھِ سٲری وَنان، ہے مَرُن چھُ، ہے مَرُن چھُ۔ بِلکُل۔ نٮ۪بر چھِ نیران، أتی چھُ رَٹان ہُہ سوٗد، أتی چھُ ہُہ کران ژوٗر، پَتہٕ چھُنہٕ مَرُن روزان یاد۔ کینٛہہ۔ یہِ چھِ، مےٚ دیٖزیو معٲفی۔ بہٕ چھُس وَنان پوٚز کَتھ، کٲنٛسہِ ما لَگہِ ٹیٚٹھ ییٚتہِ۔ بِلکُل، بِلکُل، بِلکُل۔ ییٚتٮ۪ن نیران نا ہُتٮ۪تھ نٮ۪بر، أتی مۄکلہِ سورُے مسلہٕ۔ بِلکُل۔ مۄکلیو أمۍ سُنٛد یہِ کَرُن، أمۍ سُنٛد یور یُن، بِلکُل۔ سورُے کینٛہہ گوٚو، مۄکلیو ییٚتی۔ ہیلپ اگر أمِس تۄہہِ کَرُن چھُو، بوے ٲسِتھ، بوے ٲسِتھ، مُسلمان بوے ٲسِتھ، بیٚیہِ أمۍ سٕنٛدِ جذبس سلام۔ کیٛازِ اَسہِ گژھن أمۍ سٕے نفر آسٕنۍ۔ بِلکُل۔ ساجد حسین اوس أمِس نوجوان بٲیِس ناو، أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دعایہِ مغفرت۔ بیٚیہِ تھٲیِن اللہ تعالیٰ پرٛٮ۪تھ أکِس بیٚنہِ بٲے سایہِ موٗجوٗد، کیٛازِ أمِس بیٚنہِ چھِ آسان واریاہ آش، یہِ چھِ آسان چشمَن ہُنٛد گاش، أمِس بیٚنہِ یہِ پَنُن بوے۔ مَزٕ گٔژھِنَن یِتھ کٔنۍ أکِس بیٚنہِ نِش پَنُن بوے جُدا۔ شیخ حمزہ چھُ أمِس نوجوان بٲیِس ناو۔ یہِ چھُنہٕ کُنہِ تعارُفُک محتاج کِہیٖنۍ۔ اللہ تعالیٰ تھٲیِن أمِس تہِ بصحیح سلامت، کیٛازِ پَنُن اہل و عیال ترٛٲیِتھ یُن، پَنُن گَرٕ بار ترٛٲیِتھ یُن۔ بیٚیہِ چھِنہٕ أمِس تیٖتیٛاہ اِکوِپمٮ۪نٛٹٕس تہِ کِہیٖنۍ، مگر تَمہِ پَتہٕ چھُ یہِ واتان وِزِ وِزِ ییٚمِس تہِ مُشکِل آسہِ۔ کۭتیٛاہ لَٹہِ آو یہِ یور؟ اوترٕ گوٚو شُپیَنَس منٛز سُہ موسوٗم بَچہٕ، تَمہِ دۄہ تہِ آو یور۔ أمِس کٔرۍزیو سٲری مدد، بیٚیہِ تھٲینَس اللہ تعالیٰ بصحیح سلامت۔ آسان لفظن منٛز چھُ یہِ گژھان سہل وَسُن، مگر یہِ زانہِ سُے یُس اَتھ آبَس منٛز چھُ وَسان۔ یہِ تہِ چھَس نہٕ آسان پَتہ کِہیٖنۍ، خبر واپس کھسا نہ کھسا۔ تَمہِ پَتہٕ پنٛنہِ زُوُک پرواہ کرنہٕ ورٲے یہِ تہِ اوس ژھانٛڈان أکِس ماجہِ، اوس چشمَن ہُنٛد گاش پَنُن کرٛیٚہن ماز روومُت اَتھ آبَس منٛز۔ تہٕ یہِ تہِ چھُ کٲنٛسہِ ماجہِ ہُنٛد لختِ جگر یُس أمِس ووٚتھ ژھانٛڈنہِ۔ اللہ تعالیٰ تھٲینَس بصحیح سلامت۔ جوان موت چھِ زیادٕ گژھان۔ اللہ تعالیٰ رٔچھِن پرٛٮ۪تھ أکِس نوجوانَس پنٛنِس حفظ و امانَس منٛز۔ بیٚیہِ متہٕ ٲسۍتو خۄدارا وۄنۍ أمِس نوجوان بٲے أمۍ خۄدکٔشی کٔر یا پانَے گوٚو آبَس، یہِ چھُ دیٖگر سوال، مگر أکِس مٲلِس ماجہِ چھِ چشمَن ہُنٛد گاش راوان۔ أکِس مٲلِس ماجہِ کوٗتاہ تماہ چھُ آسان، لۄکچار پٮ۪ٹھ چھُ واتناوان أمِس جوٲنی تام۔ پتہٕ چھُ أمِس تماہ آسان مہراز کران۔ تہٕ پانس سۭتۍ سۭتۍ چھُ یہِ نوجوان یا نوجوان کوٗر پننٮ۪ن ارمانن تہِ واو ژھٕنان تہٕ مٲلِس ماجہِ ہٕنٛدۍ ارمان تہِ چھِ کران خواب بوٗزِتھ۔ اللہ تعالیٰ رٔچھِن پرٛٮ۪تھ أکِس نوجوانس پننِس حفظ و امانس منٛز، بیٚیہِ تھٲیِن پرٛٮ۪تھ أکِس مٲلِس ماجہِ پوترٕ سایہِ باقٕے۔ یہِ چھُ باقین خٲطرٕ نصیحت۔ یِم نوجوان چاہے کانٛہہ ایکسیڈنٹ سۭتۍ چھُ گُزران یا آبس منٛز، أمۍ دٔریایہِ جہلِم منٛز تہِ کھیٚیہِ کۄم کۄم گُل تہٕ کۄم کۄم گُل شرٛپرٲے أمۍ زٔمیٖنن۔ یہِ چھُ باقین خٲطرٕ نصیحت۔ یِم چھِ تِمے نوجوان بٲے یِم اَسے سۭتۍ ٲسۍ وۄتھان بیٚہوان۔ تَوَے دَپان، اگر زندگی منٛز کُنہِ تہِ ساتہٕ پننِس پانس پٮ۪ٹھ غروٗر گژھِ، بہٕ چھُس کُس تام بلاے، پتہٕ گژھِ اکھ نظر دِنہِ قبرستانس کُن۔ اَتہِ چھِ کۄم کۄم مٲنٛزِ مہراز، کۄم کۄم نوجوان، کۄم کۄم ماجٮ۪ن ہٕنٛدۍ لختِ جگر لَرٕ ترٛٲوِتھ۔ یام قبرِ مےٚ تہِ پرُژھ سوالا، دوٚپمَس، یہِ چھُے میون آدنُک یار تہٕ یار چھُے حوالہٕ۔ تٔمۍ دوٚپنم، ییٚتہِ چھِ کۄم کۄم جانان سٲوِتھ، لگیا موتہٕ ژوٗرو، مےٚ گوٚوُکھ داغ تھٲوِتھ۔ کیٛاہ زرِ سُہ مول موج، ییٚمِس پانس برٛونٛہہ اکھ جوان نیٚچوٗ پیٚیہِ مرگُزار ساوُن، تہٕ کۭتیو کٔر آز تانٮ۪تھ خۄدکٔشی، یا کۭتیاہ گٔے پانَے تہِ آبس، یِتھ کٔنۍ گنڈبلس منٛز سُہ واقعہ آو پیش۔ تہٕ دۄن ؤرین ٲس سۄ موج پتہٕ دٔریاو بٔٹھِس پٮ۪ٹھ آسان ناد ناد لایان۔ یہِ چھِ آسان ماجہِ ہٕنٛز شفقت۔ تہٕ یہِ چھُ معجزٕ، کیٛازِ دۄن ؤرین ٲس سۄ موج آسان تٔتھۍ دٔریاو بٔٹھِس پٮ۪ٹھ۔ دۄیہِ وٕہٕرۍ آیہِ تٔمۍ سٕنٛدِس نیٚچوِ سٕنٛز سۄ باڈی اَتھِ۔ تہٕ تٔمِس ماجہِ تہِ میوٗل تھوڑا دِلس تسکیٖن۔ گۄڈٕ کیٛاہ قرار یی تٔمِس ماجہِ، ییٚمِس پانس برٛونٛہہ اکھ نوجوان نیٚچوٗ رایہِ۔ نوجوان نیٚچوٗ چھُ آسان مٲلِس ماجہِ بُجرُک سہارٕ۔ وقتُک مِزاج بدلیو، مرنُک رٮ۪واج بدلیو۔ نیٚچوِس چھُ از مولٕے شیران قبر خۄدایا۔ وٕچھ چھُ وقار پیومُت، روومُت تھزر خۄدایا۔